ہتے سلیٖمہٕ، مۄکلوتھے رٔنِتھ ؤنِتھ سورُے۔ اَز چھے اَکٲے کَتھ چلان سٲرسٕے کٔشیٖرِ منٛز، صرف یُتُے، حملہٕ گوٚو، حملہٕ گوٚو۔ اَہنہِ، اکھ ٹوٗرِسٹ نَے روٗدُے یَتھ کٔشیٖرِ منٛز، کُنے جایہِ نَے روٗدُے۔ گُلمرگہِ ٲسۍ آسان، سۄنہٕ مرگہِ ٲسۍ آسان، چٲنِس جانَس خٲر ٲسِن، پیر کی گلی، پہلگام ٲسۍ آسان۔ تہٕ تیٖتیٛاہ ٲسۍ پہلگام ٹوٗرِسٹ آسان، سٲری ژٔلۍ نٮ۪بر۔ یِمن پہلگام کٮ۪ن، گُلمرگٮ۪ن، تہٕ یِمن اوس بِچارٮ۪ن سارنٕے روزگار یِہوے۔ اَہنہِ، خبر کۭتیٛاہو ڈِسٹرکو پٮ۪ٹھے ٲسۍ یِوان، گژھان ٲسۍ پہلگام۔ اَہنہِ، کھالان ٲسۍ یِمن ٹوٗرِسٹن یِمن لیکن ویکن پٮ۪ٹھ، یِمن ناگن پٮ۪ٹھ، گُرٮ۪ن پٮ۪ٹھے ٲسِکھ ہٮ۪وان کِراے وِراے۔ یِمن تہِ اوس بِچارٮ۪ن روزگار پکان۔ اَہنہِ، تِم ژٔلۍ سٲری ٹوٗرِسٹ، کٔشیٖرِ ہِنٛدۍ لٔگۍ مُصیٖبتس، یِمن بنیو۔ ہتے ساجہ، یہِ ہے چھُ رۄبس تام سورُے۔ اَہنہِ، ریزِق دِنہٕ وولے چھُ رۄب۔ یِمن کیٛاہ ہے گژھِ تِہنٛدیو نیرنہٕ سۭتۍ؟ چٲنۍ کتھ ہے چھِ پوٚز۔ واریاہ ہے ٲسۍ پکان پہلگامہِ، گُلمرگہِ، یِم ہے ٲسۍ سٲری پکان یِموٕے یِمو ٹوٗرِسٹو سۭتۍ۔ اَہنہِ، یِم ٲسۍ یِمن کمرٕ ومرٕ دِوان، کِرایس پٮ۪ٹھ ٲسِکھ دِوان، بتہٕ وتہٕ سورُے ٲسِکھ دِوان، اتے ٲسِکھ گُرٮ۪ن وُرٮ۪ن کھالان، اتے ٲسۍ یِم تہِ پکان اصل پٲٹھۍ۔ اَہنہِ، وۄنۍ کیٛاہ ہے، کینٛہہ نَے چھُنہٕ پرواے، ریزِق دِنہٕ وولے چھُ خۄداے، ژٕ کیٛازے چھکھ غم بران؟ یہِ ہے گوٚو، لگیا یِم چھِ اصلی سٲنۍ گۄناہ ساجہِ۔ اتھ کیٛاہ کرو، اتھ کیٛاہ کرن بدل؟ نتہٕ گژھِ ہا سانٮ۪ن مہمانن پٮ۪ٹھ یوٚت حملہٕ گژھُن۔ اَز ہے چھے پرٛٮ۪تھ کُنہِ کوچہِ کوچہِ، گلی گلی ہے چھے اَز یِہے کتھ، یہِ کوٚر نہٕ یِمو ٹھیٖک کینٛہہ، یہِ گوٚو نہٕ جان کینٛہہ۔ اَہنہِ، ژٕ چھکھ نا وٕچھان تٔمۍ سُنٛد ویٖڈیووٕے، ییٚمِس سُہ خاندار مورُکھ؟ ہتے سلیٖمہٕ، ژٕ چھکھ نا وٕچھان سٲنۍ کِنۍ کۭتیٛاہ چھِ جہازٕ تران تہٕ وسان، وسان پہلگام تہٕ کھسان، کھالان یِمن لاشن بِچارٮ۪ن۔ تَے واے، مےٚ ہے اوس یے وٕنۍ وٕچھان ویٖڈیو۔ اگر ژٕ وٕچھکھ، مےٚ ہووُے أمۍ جمشید صٲبن ویٖڈیووٕے۔ سۄ ہے گٔمٕژ وۄنۍ نٮ۪بر، خبر سۄ کتہِ چھِ بِچٲر ٲسمٕژ، ییٚمِس یِم 7 دۄہ ٲسۍ گٔمٕتۍ خاندرس نا۔ تَے تٔمۍ سٕے چھُکھ مورمُت خاندار، تَے واے واے۔ سُہ حظ چھُ تٔمِس، سُہ حظ چھُ تَتھ ڈَبَس منٛز تھٲیِتھ یُس سُہ مورمُت چھُکھ۔ خبر یِمَن چھُ پَنُن مذہب، یِم چھِ تِتھَے پٲٹھۍ تھاوان۔ تَے اگر ژٕ وٕچھَکھٕے، سُہ حظ چھُ تٔتی پٮ۪وان تہٕ کیٛاہ گوٚوم، سُہ حظ چھُ ؤسِتھ گژھان بِچور تہٕ وَدانَے۔ تَے کرٛیٚہن مازَس حظ چھُ چھَلہٕ چھَلہٕ گژھان، ییٚلہِ سُہ ویٖڈیو چھُ اِنسان وٕچھان۔ خۄداے کٔرِنۍ رحم یِتھیو حٲدثو نِش، خۄداے بچٲیِنۍ۔ کیٛاہ گوٚوم، کیٛاہ گوٚوم؟ اصلی نابِن چھِ تِم اِنسان، یہِ یِمو کوٚر۔ تِم نابِن چھِ اصلی اِنسان۔ بہٕ چھَس دَپان، کِتھ پٲٹھۍ چھِ یِم یِوان وَندٕ مارنہٕ؟ ہتے ساجہ، یہِ ہے سورُے رۄبَس تام لَگہِ ہا بَلاے۔ اَسہِ تامَتھ کیٛاہ چھُ؟ اَہنہِ، أسۍ چھِ خۄداے سٕنٛز عبادتھا کَران تہٕ کَران چھِ۔ وَلَے وۄنۍ کیٛاہ ہے کَرو، یہِ ہے چھُ سورُے تٔمۍ سٕے تامَتھ، سُے چھُ یَتھ کایناتَس چَلاوان۔ یہِ تٔمِس ٹھیٖک گژھان تہِ چھُ سُہ کَران۔ وۄنۍ کیٛاہ کَرو، لَگہِ ہا بَلاے۔ تہٕ بہٕ ہے ٲسٕس دَپان، رُہنَس ہے چھِ کَچھِ بَلاے کھٔژمٕژ۔ بہٕ ٲسٕس دَپان، تَتھ دِمو ژوٗر۔ مےٚ دوٚپ، بہٕ یِمہٕ ژےٚ نِش نا، تیُتھُے پیٚیَکھ ژٕے وٲتِتھ یور۔ رُہنَس ہے چھِ کَچھِ بَلاے کھٔژمٕژ۔ اَہنہِ، تَتھ نَے، تِم نَے پَتہٕ پَگاہ نیران رُہَن پھٔلی۔ پَتہٕ کیٛاہ کٕنو أسۍ؟ أتھۍ چھِ أسۍ آسان رُہَن پھٔلنٕے پٮ۪ٹھ نظر۔ ژٕ کیٛاہ ہے چھَکھ وَنان؟ اَہنہِ، گۄڈٕ نَے روٗد وار تہِ۔ یِم بِچٲرۍ سٲنۍ نیٚچوۍ آسان نٮ۪برٕ پَرنہٕ، تِمو پَران، تِمو نَے کٲنٛسہِ نہ، کانٛہہ نَے چھُ تِمَن بِچارٮ۪ن سَتاوان۔ بٔلۍ کیٛازِ وَنہٕ، مے اوس گوٚبُر پَران نٮ۪برٕ، سُہ اوس 7 ؤرِیَن تَتہِ، تٔمِس نَے چھُ کٲنٛسہِ اَتھٕ لوگمُت۔ ٲسۍ وۄنۍ یِم مہمان ییٚتہِ، وۄنۍ کیٛاہ کَرٕ؟ ہَتَے وَلَے سلیٖمہ، خۄدایے کَرِ سورُے سہلٕے۔ تَے بہٕ تہِ ہَے ٲسٕس یی سونٛچان نہ۔ بہٕ ٲسٕس دَپان، اَتھ رُہنَس دِمو ژوڑ۔ کالہٕ ہَے گٔیَس بہٕ تورَے۔ تَتھ چھا کَم کَچھ لوٚگمُت؟ کیٛاہ گوٚم، کیٛاہ گوٚم؟ تَے بیٚیہِ دَپان، یِم رازما چھِ، یِمَن چھُ کیٛاہ تام ڈاکھ گوٚمُت، یِم چھِ ہۄچھمَژ رازماہَے۔ خبر، مےٚ دوٚپ، تَتھ تہِ دِمو نظرِ رژھا تَپٲرۍ نہٕ۔ نہ، یُتھ نہٕ پَتہٕ رازماہٕے لَگہِ، کھسن نہٕ تہٕ لَگو مُصیٖبتَس۔ پَتہٕ کیٛاہ کَرو وَندَس؟ أسۍ چھِ آسان وَندَس یِمنٕے رازما پھلٮ۪ن پٮ۪ٹھ نظر۔ اَہنہِ وَلَے، مَے سونٛچ وۄنۍ زیادٕ۔ یہِ ہَے چھُ وۄنۍ یہِ رۄبَس ٹھیٖک گژھِ تہٕ تی۔ وَلَے أسۍ ہے گژھو وارِ منٛزٕے نہ، نَتَے کَرو کٲم، نَتَے گژھو پَگاہ۔ مَے سلیٖمہ، زیادٕ نَے ٲسۍ زِ سونٛچانٕے۔ اَمہِ سۭتۍ حظ چھُ پَتہٕ اِنسانَس وۄتھان أنٛدرٕ خطراتٕے۔ اَتہِ حظ چھُ ہارٹ اَٹیک گژھنُک خطرٕ آسان۔ وَلَے، یہِ حظ چھُ رۄبسٕے تامَتھ سورُے۔ تِمَن ہا دی خۄداے پانَے صبر، پانَے۔ مَے ہےٚ ژٕ ٹٮ۪نشَن۔ وٕچھ، وٕنہِ تہِ ما چھُے ژےٚ یہِ احساس گژھان؟ وٕنہِ تہِ ما چھُکھ ژٕ سُدران؟ غنی کھرِ، وٕنہِ تہِ چھُکھ ژٕ یِہوٚے رسلِنٛگ وٕچھان؟ بیٚیہِ چھُکھ کران کُبیر۔ اہن ہۄپارے بانٛگ پران، وۄتھ پَر نٮ۪ماز، گوٚوُے کیٛاہ ژےٚ؟ لٲگِتھ کَتھ مُصیٖبتس ژٕ؟ ژٕ چھُکھ نا وٕچھنٕے یَتھ سانہِ کٔشیٖرِ کیٛاہ گوٚو؟ سٲنۍ کٔشیٖر کوٚت وٲژ أنٛدٕرۍ أنٛدٕرۍ۔ وٕنہِ تہِ چھُکھ نہٕ ژٕ ہمنٕے، مےٚ چھُنہٕ یِوان سمجھٕے، ہوونی کَتھ کُن ژےٚ؟ ژَے لۄکچارَس منٛز اوسُکھ اَصٕل، بٔڑتھٕے کیبِن چھُو تُہۍ پَتہٕ ڈَلان، بٔڑتھٕے چھُو پَتہٕ تُہۍ ڈَلان۔ گژھٕنۍ گژھِ بٔڑَے نٮ۪ماز، اہن تُہۍ چھِو پَتہٕ بٔڑتھٕے ڈَلان۔ ہَتو وۄتھ پَر نٮ۪ماز، ژٕ چھُکھ نا وٕچھان اورَے قتلِ عام گژھان آز؟ کیٛاہ گوٚوس، کیٛاہ گوٚوس؟ وٕنہِ تہِ ما چھُکھ ژٕ سَزان اَتھ پنٛنِس پانَس؟ صرف کَرِہَکھ کُبیر، کُبیر کَرِہَکھ صرف۔ أنٛدرٕ آسی نہٕ اَکھ تان روٗدمُت سیوٚد، سٲری تان آسنی أنٛدرٕ کرٛیٚہنیمٕتۍ اَمہِ کُبیر سۭتۍ۔ وۄتھ تہٕ پَر نٮ۪ماز۔ آیَکھ ہے ژٕ سلیٖم نہٕ پٮ۪ٹھَے مٮ۪نٛگہٕ دَزان دَزان۔ سَمجھٕے چھُنہٕ مےٚ یِوان، ییٚلہِ تہِ ژٕ سلیٖمَس نِش گژھان چھَکھ، ژٕ کیٛازِ چھَکھ پَتہٕ اورٕ آسان دَزان؟ نَے وَل پَرو نا نٮ۪ماز، خۄدایے کَرِ سہلٕے۔ وۄنۍ چھُ پَگاہ جُمعہ مُبارک نا، پَگہٕے پٮ۪ٹھَے پَرو وۄنۍ آرام سان تہٕ اَصٕل پٲٹھۍ، مہ ہےٚ ژٕ ٹٮ۪نشَن۔ وۄنۍ کوٗتاہ یہِ تہِ مے قصوٗر؟ اَہَنۍ خبر کٕمو کوٚر اَٹیک، اَہَنۍ اَسہِ کیٛاہ؟ وۄنۍ سانہِ خٲطرٕ چھِ افسوسٕچ کَتھ، کٔشیٖرِ ہِنٛدۍ گٔژھۍ نہٕ یِژھ غلطی کَرٕنۍ کینٛہہ۔ گۄڈٕ چھَنہٕ اَسہِ پَیی کوٚر کٕمو تہٕ ٲسۍ کٕم۔ اَہَنۍ أسۍ کیٛاہ ہٮ۪کو ؤنِتھ؟ تِم زَن ٲسۍ خبر کٕم۔ أسۍ ہٮ۪کو نہٕ اَتھ مُتعلِق کِہیٖنۍ ؤنِتھ۔ یہِ چھِ گورمٮ۪نٛٹٕچ کٲم، یہِ خۄش گژھٮ۪کھ تہِ کَرن۔ وۄنۍ چھُ مےٚ افسوٗس گژھان، یِم یِم مٲرِکھ نہ یِہُنٛدُے۔ یِہِنٛدسٕے گامَس منٛز چھُ اِنسانَس روزُن۔ وۄنۍ کوٗتاہ یہِ تہِ مے قصوٗر؟ نَے وَلہٕ پَرو نا سَجھ نٮ۪ماز، ژٕ کیٛازِ ٹٮ۪نشَن ہٮ۪وان؟ ژٕ چھَکھ دَپان اورٕ چھِ قتلِ عام گژھان۔ یہِ ہَے ووت مےٚ پٔتِم 10 ؤری یِہَن وٕچھان۔ تَو ناو، ناو، بیٚیہِ ناو چھو تۄہہِ أزکٮ۪ن مردن نہ أچھن منٛز گاشٕے۔ خبر اَسہِ ما چھُ مَرُن، اَسہِ ما چھُ مَرُن۔ توتیو گٔژھِو تُہۍ خۄدا رَژھ سونٛچِنۍ، پنٛنِس دٮ۪ماغس زور دِنۍ، اَسہِ ما چھُ ییٚمہِ دُنیا منٛز نیرُن۔ اہن تور تہِ ہٮ۪تھ گژھِ خۄدا صٲبس نِش، سۄ تتہِ لنٛکھکھ دِژٕنے جہنمس، اگر نہٕ نٮ۪ماز پرکھ۔ نہ وۄتھ پَر نٮ۪ماز، اَتے ییٚلہِ جنتس گژھکھ، اَتے گُل پھلنی اَتے، اَتے آسکھ جنتہٕ کٮ۪ن باغن منٛز نژان۔ اِنسانس چھُ اَکوے خٲہِش آسان، سُہ گوٚو جنتس گژھنُک۔ اَدٕ ہنٛگ تہٕ منٛگے گژھکھ، ییٚلہِ نہٕ عملے آسن اِنسانس، ییٚلے نٮ۪ماز سجدٕ پرکھ تیٚلے گژھکھ۔ یورٕ گژھِ تے نہ جہنمس ترٛایی خۄداے۔ اہنہٕ وۄتھ پَر نٮ۪ماز، وۄنۍ آو دِمے بہٕ یتھ گرس منٛز بیہنہٕ نٮ۪ماز ورٲے۔ یُس نہٕ یتھ گرس منٛز نٮ۪ماز پرِ، سُہ ژھٕنن بہٕ ییٚمہِ گرٕ منٛز کٔڑِتھ۔ یہِ گوٚبُر تہِ چھُنہٕ پرنٕے نہٕ، أمِس تہِ ونہٕ بہٕ، بہٕ دپس نٮ۪ماز پٔرۍزِ ییٚتہِ۔ ہتے ساجا، نٔو کتھے چھِ روزان 9 دۄہن۔ تۄہہِ روزِ 10-12 دۄہن یہِ ٹیو ٹیو نہٕ، مۄکلہِ پتہٕ یہِ تہِ۔ نَے ییٚتہِ نَے روزان پنُن مول موج یاد، وۄنۍ کتے روزن اسہِ تِم یاد؟ یہِ ہاے چھُ وٕچھِ، ییٚتٮ۪ن گُزریو ییٚمِس ارشد صٲبس پنُن نیٚچُو اولاد گُزریوس اوترٕ ایٚکسِڈنٹس منٛز، خۄداے کٔرنس مغفرت۔ اہنہِ وٕچھ، اسہِ تہِ ٲسۍ تِم رشتہٕ دار، اسہِ چھا وٕنکٮ۪ن یاد؟ یہِ چھُ پتہٕ روزان لاسٹس گرِکٮ۪ن، یِم أمِس گرِکۍ بٲژ آسن نا، تِمنٕے روزان یہِ دگ للوٕنۍ۔ باقٕے نَے چھُنہٕ روزان کٲنٛسہِ۔ ییٚمِس یہِ خاندار مورُکھ یا یِم باقٕے مٲرِکھ، یہِ ہاے روٗد تٔمۍ سٕنٛدنٕے گرِکٮ۪ن یا تٔمِس سٕنٛز خاندارنہِ روزِ۔ اہنہِ اسہِ کیٛاہ؟ نَے بیٚیہِ 10-12 دۄہن روٗزتن اسہِ مطلب یہِ ذہنس منٛز۔ 12 دۄہہِ بعدے آسو أسۍ بیٚیہِ تِتھی۔ اہنہِ وۄنۍ کھٮ۪مو نہ بتہٕ۔ تلے ژٕے وَن، زہرت کھٮ۪مو نہٕ أسۍ وۄنۍ بتہٕ تہِ۔ ژٕ چھکھ دپان مےٚ چھُ دُکھ تہٕ کینٛہہ۔